پَرَے لا الہ الا اللہ محمد رسول اللہ 41 کالہِ۔ مےٚ گوٚو، مےٚ چھِ یَتھ منٛز دم۔ اوٗنو اکوٗنو اکوٗن۔ یہِ کیٛاہ چھُ پیٖر صٲب تۄہہِ بنوومُت؟ ہنہ لقاء رسولٌ و ابدٌ پاس طریٖقے رسول۔ مےٚ ؤنِو تُہۍ، یُس نہٕ تور ہیٚکہِ گٔژھِتھ، تُہُنٛد وَنُن چھُ سُہ ہیٚکہِ ییٚتہِ حج کٔرِتھ؟ یس غریٖب، مطلب، یہِ ہیٚکہِ نہٕ تور گٔژھِتھ، سُہ ہیٚکہِ حج عمرہ یوت کٔرِتھ۔ اس کو حج عمرہ میرے پاس، رضا بب کے، ان کے پاس آتے ہیں۔ یِوان طواف تہِ کرنہٕ؟ کیٛاہ چھِ، وُنہِ چھُنہٕ یہِ تیار گوٚمُت کینٛہہ۔ مےٚ چھِ وُنہِ ییٚتہِ کٲم اَڑلِچ۔ تَمہِ پَتہٕ یِیہِ طواف؟ آ، بِلکُل، لَگن ییٚتہِ 7 دۄہ۔ یعنی کہِ 7 دۄہَن ییٚتٮ۪تھ کرن ییٚتٮ۪تھ 7۔ حج۔ یہِ چھُ حج، ییٚلہِ نہٕ یَس نہٕ طاقت آسہِ۔ مےٚ ووٚن سیوٚد، یَس نہٕ طاقت آسہِ، سُہ ہیٚکہِ یور یِتھ۔ آ، بس یُتُے چھُ کَتھ۔ تۄہہِ ووٚنوُ وُنۍ شیخ العالم صٲبَس مُتعلِق رحمتہ اللہ۔ نہیں، نہیں، شیخ العالم، خبر بہٕ وٕچھِ، آپ کو دیکھنا چاہیے۔ ییٚلہِ نہٕ ژےٚ اَتہِ تیٚلہِ چھُکھ ژٕ اوٚن۔ وۄنۍ کیٛاہ چھُکھ ژٕ اوٚن، تیٚلہِ کَرناوہَم ژٕ لٮ۪کہٕ۔ کیٛازِ کَرٕ بہٕ چھُس فنا للہ اللہ باللہ۔ ژےٚ نہٕ سمجھ یِوان، مےٚ چھُنہٕ پوٚرمُت تہِ سا، مےٚ کَتہِ آو قرآن؟ بہٕ چھُس 30 پارٕ قرآن سے پَران۔ ان کو ساتھ مےٚ دوٚپ، یہِ چھُ شیخ العالمَس۔ مےٚ ووٚن تَمہِ ساتہٕ تٔمِس فقیٖرَس، مےٚ سا بَناو سا شیخ العالم۔ تٔمۍ دوٚپ، جاؤ، جاؤ گھر۔ مےٚ اوس نہٕ کانٛہہ سبقٕے پوٚرمُت۔ مےٚ کَتہِ آو قرآن؟ أسۍ ہے یورٕ۔ وَنے گۄڈٕ، یہِ چھُنہٕ کٲنٛسے۔ یہِ آو مےٚ فقیٖرَس اورَے قرآن۔ اورَے آو مےٚ قرآن۔ علمدارن تہِ پوٚر اورَے قرآن؟ تٔمۍ تہِ پوٚر اورَے، مےٚ تہِ آو اورَے قرآن۔ اچھا۔ آ، مےٚ چھُنہٕ کسی کا کوئی نہیں سبق پڑھتا تھا، نہ کوئی کسی آپ کو علم کو بھی وہ درسگاہ نہیں جانتا تھا۔ تۄہہِ کیٛاہ چھُ پیٖر صٲبَس سۭتۍ تعلُق؟ ابد محمد پاس، یہِ کیٛاہ چھِ تاج، یہِ کیٛاہ پٮ۪ٹھ کَنٮ۪تھ رسول کریم تاج، اگر چھو پاس یہِ کیٛاہ چھِ محرابِ نبی، یہِ کیٛاہ چھِ یَتھ پٮ۪ٹھ، یہِ کیٛاہ چھِ تاج، یہِ کیٛاہ یَتھ پٮ۪ٹھ کَنٮ۪تھ۔ اَسہِ منٛز چھُ سُہ علم۔ باب صٲب، سُہ ما علم؟ تۄہہِ چھُو حظ یہِ علم؟ چُپ کرو نا۔ ژٕ وٕنکیٚنَس۔ علمِ لدُن آسہِ چوٚمُت، سُہ واتہِ مےٚ نِش۔ ییٚمۍ علمِ لدُن، تٔمِس لَگہِ نہٕ آز ییٚتہِ۔ علمِ لدُن أمِس چوٚمُت آسہِ، سُہ ہسا واتہِ مےٚ۔ علمِ لدُن گوٚو، ییٚمِس احمد محمد طریٖقہٕ آسہِ، تٔمِس چھُ گاشدار، تٔمِس چھُ یِوان دوٗرِ۔ اَہَن گاش دارا، سۭتۍ جاؤ، جاؤ، ییٚتہِ ژٕ دِکھ تیٚلہِ ییٚتہِ مےٚ۔ أمِس کَتہِ گوٚو؟ یہِ کُس گاش گوٚو؟ یہِ گوٚو دُنیٲیی گاش۔ ان کو چاند کیا لکھنا آپ، یہ فقیر کا چاند کیا، ملت گاش، رسول نار، تیٚلہِ تاج، عشقُن نار، عشقُن جاش۔ یہِ چھُ سیوٚد میٖم تہٕ محمد۔ ییٚتہِ چھُ میٖم، ییٚتہِ چھُ محمد۔ سیوٚد یہِ اَتھِ پَتہٕ یہِ۔ یُس اَسہِ سیوٚد ژےٚ واتہِ، چھا میٖم محمد رسول نار چھِ یَتھ منٛز۔ یَتھ منٛز چھُ احمد مسنا طریٖقے رسول نار۔ پَتہٕ چھِ یَتھ کھسان، ژٕ پَہَن گاش ترٛاو۔ پَتہٕ چھِ کھسان یَتھ منٛز اور کُن گژھان۔ وَسا بۄن، وَسا بۄن۔ یہِ چھُ در، در چھُ صحیح۔ اَتہِ کَرُس احمد، کَرُس رحم، کَرُس رحم، کوٚرمَس رحم۔ یہِ چھُ پَتہٕ کُل اَکھ۔ چھا یہِ کُل اَکھ یِوان اَسہِ؟ یہِ گوٚو احمد مسنا۔ چھُ وۄنۍ کُل اَتہِ؟ پیٖر صٲب، یِم کَنہِ کَتہِ چھِو تۄہہِ أنۍمٕژ؟ ہے، یہِ کَنہِ، یہِ چھُ نازِ رسوٗلِ ناز۔ ییٚلہِ نہٕ ژےٚ یہِ آے، اَتہِ تیٚلہِ کَتہِ یی؟ دَپان، یِم کَنہِ کَتہِ چھِ اَنِمٕژ؟ یہِ چھُ رسوٗل، بۄنہٕ کَنہِ چھِ قدمے رسوٗل۔ ان کو نِشانیت کیا؟ تَتہِ تہِ چھِ کَنہِ ناز۔ ہاں، تَتہِ چھِ کَنہِ۔ یہِ چھِ نِشانیت، یَتھ کَتہِ چھِ لَگان۔ یہِ نہ چھَنہٕ کٔنۍ آسان۔ ییٚتہِ کیٛاہ ووٚنُتھ؟ یہِ وَن کَنہِ ناز رسوٗلِ ناز۔ یہِ چھُ تاج، یہِ چھُ راز۔ اوٚنمُت کَتہِ چھُو تۄہہِ یہِ؟ یہِ کَتہِ ووت، کیٛاہ ووت؟ یہِ چھُ لُکوتَس منٛز واتان، یہِ چھُ احمدَس منٛز واتان، یہِ چھُ مستانَس منٛز واتان۔ ییٚتہِ آسہِ ناز تہٕ سُے اَنہِ داران، ییٚتہِ آسہِ گاش تہٕ سُے اَنہِ دوران۔ ہاں، یُس اَسہِ گاش، یہِ چھُ کُل اَکھ، ییٚتہِ چھُ کھسان یَتھ کُل اَکھ سیوٚد ییٚتٮ۪تھ۔ یہِ چھُ ییٚتہِ تَتھ، ییٚتہِ رسوٗلِ کریٖمَس بیٚہوان۔ یہِ چھُ سُہ کُل، یہِ چھُ جنتَس منٛز کُل اَکھ۔ ہاں، یہِ چھِ نِشانیت آسان۔ شکل چھےٚ رَلان۔ شکل کٔمِس سۭتۍ؟ ژٕ وٕچھ، یَتھ شکل چھےٚ میٛٲنۍ یَتھ یِوان۔ کمل ؤلِتھ۔ ژٕ وٕچھ کَتہِ چھُ، یہِ چھُ جلاوَس منٛز رسوٗلِ کریٖم گوٚمُت اَتھ منٛز۔ پاک وٕچھ کیٛاہ۔ یہِ چھُ لوٚگمُت اَکھ۔ یہِ ژوٗنٛٹھ چھِنہ ژٕ یِوان، یہِ چھِنہ ژٕ یِوان، یہِ کھٔنِتھ چھُ یہِ ژوٗنٛٹھ، یہِ چھِنہ یِوان اَتہِ، ہاں؟ ییٚتٮ۪ن ہسا چھُ بِلال اللہ حضرت محمد رسول اللہ۔ ییٚتہِ چھِ ییٚتہِ ژٲنٛگۍ تار۔ کیٛاہ چھُ؟ ژٲنٛگۍ تار ییٚتٮ۪ن ہسا کھسان۔ یَپٲرۍ تار، وۄنۍ تار یَپٲرۍ۔ ییٚتٮ۪ن چھُ بِلال حضرت۔ یہِ چھُ زُکوٗتَس منٛز۔ وٕچھ، بے ابرن رسول نار، کٔتۍ گوٚو اللہ رحمت اللہ رسول نار۔ اَدے کھیوٚم ہمیشہ۔ ترٛاوان پننٮ۪ن پوٚرُم نٮ۪ماز، رانن عشقُن دیُتُم دٔنٛدے، اَدے لٔبِم کَنہِ ناز، عشقُن دود پوٚرُم افسان، مےٚ کھیوٚو ہَنہِ زَدُت زنٛگُن، مےٚ ہسا کھیوٚو ہاکَس زَدُت بنٛگُن، مےٚ ہسا کھیوٚو ہاکھ ننٛگُن، مےٚ ہسا کھیوٚو ہاکُس زَزُر، زَزٕ منٛز کوٚڑُم زُک، زُک منٛز کوٚڑُم علم، علم منٛز کوٚڑُم رُکوٹ، دٔجِم ہنٛگہٕ کھیٚیِم زنٛگے، بہٕ ہسا درٛاس زنٛگے۔ پان۔ اَنٛدَن وَنٛدَن دیُتُم نَمَے، مےٚ ہسا کوٚر کٲشُر قرآن جان، جان عشقُن دیُتُم دَنٛدے، مےٚ ہسا کھیٚیہِ ہَنٛدے کرٛنٛدَن وانٛد، کرٛنٛدَن عشقُن دیُتُم دَنٛدے، مےٚ ہسا کھیوٚو کرٛنٛدَن عشقُن نار، عشقُن نار پوٚرُم جنٛگلَن، مےٚ ہسا زیوٗن جنٛگلَن منٛز پان۔ اَکھ سوال پرٛژھا وۄنۍ؟ کرٛنٛدَن دیُتُم دَنٛدے، وَنٛدے پوٚرُم نٮ۪ماز قرآن، قرآن عشقُن پوٚرُم دود، مےٚ ہسا دیُت مہربٲنی پاس، نِشانیت، یہِ ہسا چھُ کھۄر۔ رضا صٲب۔ زَمکے پوش پَتہٕ دیُت مےٚ۔ یہ بھی کیا کرنا ہے؟ یتھ پٮ۪ٹھ چھُ لا الہ الا اللہ محمد رسول اللہ لیکھِتھ، بٔنمہِ منٛزے کلمہٕ پوٚرُم، یہِ حظ چھُ ہے تہٕ بے سے لیکھِتھ۔ پَکِو کُن، پاک، پاک سے کُن پَکِو۔ یہِ چھُنہٕ أسۍ گژھان ہے تہٕ بے، یہِ چھُنہٕ ہے، یہِ چھُ بے۔ یہِ چھُ علمات چھِ یِوان لیکھنہٕ، یہِ چھُ منٛز باگ چھَنہ یَتھ شکل، یہِ چھَنہ یَتھ شکل منٛز باگ، یہِ چھَنہٕ یِوان اَتھِ، یہِ شکل تہِ چھَنہٕ یِوان اَتھِ۔ محیی کلم، یہِ چھَنہٕ یِوان، یہِ میٖم محمد چھِ لیکھِتھ، یہِ کیٛاہ لا الہ الا اللہ محمد، یہِ چھَنہٕ، یہِ چھِ کھٔنِتھ، آپ کو دیکھنا، آدھی، آدھی۔ اَسہِ حظ وُچھ، اَسہِ حظ وُچھ۔ یہِ چھِ نِہاری۔ ماری پورہ لوگ کیا دیکھنا چاہیں گے۔ یہ محرابِ نبی، اَتھ چھِ گِنٛدان کعبہٕ۔ اگر بہٕ ژےٚ اوکُن پَہَن نِمَتھ، تَوَے آو لٔڑکہٕ اَنُن۔ وُچھ، یہِ چھِ نِہاری، یہِ چھِ ہیر۔ یہِ گژھِ یہِ چھِ یِتھَے کٔنۍ۔ اَتھ چھِ محرابِ نبی۔ اے سمجھ، یَتھ چھِ ژٲنٛگۍ دَزمٕژ، وُچھ سا ژوٗنٛگ کَتھ چھِ، یَتھ چھِ ژٲنٛگۍ بۄنہٕ پٮ۪ٹھَے، یہِ کیٛاہ چھِ ییٚتہِ نَس شمع دَزان، یَتھ چھِ یَتھ کعبہٕ کہِ یَتھ منٛز اوکُن ما چھِ یِوان اَتھِ، لوٗکَن اگر اَندَر ژٕ اَژَکھ، بہٕ ہاوَے ژےٚ کعبَے، تَلہ وَن پَے، مگر یَتھ چھُنہٕ اِجازتٕے لاگنَس۔ کیٛاہ لاگو؟ یہِ کیٛاہ چھِ یَتھ یِوان یَپٲرۍ بسم اللہ الرحمن الرحیم؟ سٲرسٕے۔ یَتھ چھِ لیکھِتھ قاری لُکاتُن قرآن۔ لہو دُنا ابدُنا۔ قاری قرآن بسم اللہ پٲٹھۍ۔ کُن قبنہو لہو۔ میں نے ہر، میں نے آپ کو، میں نے 17,000 زبانوں ان کو دیکھے گا، ان کو۔ آپ کو چاند کو ملنا تھا، شیخ رضا کو زندہ کا پوچھنا رکھنا تھا۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد۔ یہِ چھُ ہندوستان، یہِ چھُ گورمنٹ، یہِ چھُ ہیٚنٛدٮ۪ن ہُنٛد، یہِ چھُ سِکَن ہُنٛد، یہِ چھُ اَمیُک لُکات، أمِس یہِ ہیوٚن تہِ بُتھ، یہِ چھُ أمِس تہِ قہوٕ چاناوان۔ ہم کو دیکھنا چاہیے۔ آپ کو دیکھنے دیکھنے کا، سب کچھ آپ کو دیکھنے۔ میرے آپ کو جائیں گے جموں، میرے پاس ان کو جائیں گے، میرے آپ کو سکو آتے، میرے پاس ان کو بابا آتے، میرے پینے والے آپ کو دیکھتے، میرے قہوہ دے گا، یہ کیا دے گا، یہ کیا، میرے سب کچھ آتے ہے، میرے سب کچھ ان کو چاہیے۔ پتہٕ چھِ یِوان یِمن دوٚیِم حج، خواجہ رُکوت اللہ محمد اَتہِ مہ روٚک، دَپان تٔمۍ ساتہٕ عبادت رسول کر۔ پتہٕ چھِ یِوان یِمن شاہدہ عبادت رسول حج۔ ہاں، گژھان چھِ یِمن حج بلا۔ پتہٕ چھِ یِوان یِمن تِکوتُن حج، بوٚڑ حج، گژھُن چھُ آسان یِمن کعبہ عبادت رسول، یی بوٚڑ حج۔ تَمہِ پتہٕ چھُ لُکوتُن اللہ رسول، اللہ طریٖقے عبادت قاضی وطن محمد رسول، پتہٕ گوٚو طریٖقے رسول، اُمت حج، طریٖقے رسول، اُمت ناز، کریم جبرو، احمد پاس، عمرہ حج، پتہٕ گوٚو مےٚ لۄکُٹ حج۔ عمرہ تہِ چھِ ییٚتہِ یِوان تہٕ حج تہِ چھِ ییٚتہِ یِوان۔ عمرہ حج۔ عمرہ حج یُس تۄہہِ ووٚنوٕ، سُہ چھُ اَسہِ ییٚتی یِوان، یُس چھُ تُہُنٛد وَنُن، ییٚلہِ تیار گژھِ۔ اگر نہ طاقت ان کو ساتھ، کچھ نہیں ان کو دیکھنا، ان کو۔